کٲنٛسہِ گژھِ نہٕ کَنَس کَن پَے لَگٕنۍ زٲژ کَن۔ مےٚ کَم مالِنۍ چھِ یور یِوان، تِمے چھِ وَنان۔ چانیو مالنیو بغٲر چھُ باقین لُکن تہِ کَن۔ پٔکِو حظ، پٔکِو۔ پَتہٕ گژھِ نا ژیر۔ أسۍ چھِ صلاح یِمن ہمساین تھاوو ؤنِتھ، أکِس دۄن دۄہن تھٲیزیو یور کُن ہٮ۪تھ۔ یِم چھِنہٕ ہمساے، یِم چھِ پِتٕرۍ۔ یِمن چھُ آسان أکِس اَسہِ کُن درس لَجمٕژ۔ أسۍ کیٛاہ چھِ کھٮ۪وان، أسۍ کیٛاہ چھِ چٮ۪وان، اَسہِ نِش کُس چھُ یِوان، کوٚت چھِ أسۍ گژھان، کَتہِ اَنان چھِ أسۍ۔ واے، کٕمَن؟ اَسہِ تہٕ بیٚیہِ کٕمَن؟ اَکھ کَتھ بوز کَن کھوٗلِتھ۔ ییٚلہِ ژٕ یہِ سَمجھکھ، یہِ شاہد لطیف ما چھُ أتھۍ کَن کُن ترٛٲوِتھ سیوٚدُے پَکان، بلکہِ چھُس بہٕ وۄتجہِ وَتہِ مٔنٛزۍ وٕچھان زِ بُتھِ کُس چھُ۔ بیٚیہِ کُس کیٛاہ چھُ ییٚتہِ نفر کران، مےٚ چھِ سٲرٕے خبر۔ اَسہِ چھا کٲنٛسہِ آویز؟ اَسہِ چھا کٲنٛسہِ ہٕنٛدِس گرس تام الگ نیرُن گژھان؟ سُہ گوٚو تیٚلہِ، ییٚلہِ شاہد لطیف پتھر پیٚیہِ۔ مےٚ چھِ پرٛٲنۍ چیٖف مِنِسٹرن سۭتۍ کٲم کٔرمٕژ۔ مالَس اَتھَس چھُنہٕ تِمن کانٛہہ تہِ مُفت۔ اچھا، پٔکِو۔ پٔکِو، وۄنۍ گژھِ ژیر۔ بہٕ گٔیَس پانَس گرِ۔ یِم دِن نہٕ مےٚ نیرُن۔ مےٚ چھا بَنان گرِ نیرُن؟ ہیلو۔ ہاں۔ اچھا، اچھا۔ اہن حظ، آ۔ رٔٹِو سُہ فون تُہۍ۔ ہیلو۔ وعلیکُم السلام۔ اہن حظ، ٹھیٖک پٲٹھۍ، خۄدا کٔرِنۍ تۄہہِ تہِ واریاہ واریاہ۔ نہ حظ، وُنہِ درٛاے نہٕ کینٛہہ۔ ییٚکیٛاہ نیرنَس چھِ تیار۔ أسۍ گۄڈٕ چھِ پٔژھِس یِوان۔ اہن حظ، گۄڈٕ کھسو بابا ریٖشی صٲبُن۔ تَمہِ پَتہٕ گژھو شاداب صٲبَس نِش۔ نیرِ تُہۍ حظ روزیو میٲنِس طبس سلام۔ وعلیکُم السلام۔ یِمن کٔمۍ ووٚنُکھ ژےٚ بابا ریٖشی کھسُن؟ اَدٕ وۄنۍ گۄناہ، گۄناہ۔ میٲنۍ پننہِ زنانہِ پرٛژھُن سیوٚدُے۔ مےٚ تہِ ووٚنمَس صاف پٲٹھۍ، مےٚ کیٛاہ چھِ یہِ کَتھ؟ یہِ ٹیلیفون تار کیٛازِ چھِ اَسہِ ویٖرَن سۭتۍ کران؟ اوہو، ژٕ کیٛاہ چھُکھ مےٚ خانٛدار سۭتۍ پٲٹھۍ تفتیٖش کران؟ اَندٕ موبایل تاران، اَنان، اَنان مےٚ میٲنۍ صٲبَس دۄہ۔ مےٚ ووٚنمَس، اَسہِ ووت سارنٕے برٛونٛہہ دفترَس پٮ۪ٹھ۔ تورٕ ووٚن ہَتھ تہٕ ترٛووُن فون۔ اَدٕ یِمَن چھا پھٔسۍ؟ اَسہِ کَتہِ اوٚن موبایل فارم، یِمَن کیٛاہ کَتھ؟ تہٕ دٔز۔ بہٕ زانَن نہٕ۔ مول اوس تٔمِس دادٮ۪ن ہوا بَران۔ توٚتام، یوٚتام تٔمِس پَنُن ہوا مۄکلیو تہٕ پیوٚو پَسلیل ہیوٗ پَتھر۔ تَمی سان کَر کَتھ۔ اَستان چھُ گژھُن۔ اَدٕ، مےٚ گوٚژھ شاداب صٲبَس نِش گژھنُک پروگرام کینسل کَرُن۔ کَرو وۄنۍ چُپ۔ وۄنۍ پٔکِو۔ گۄڈَے چھُ فون یِوان۔ دُردانہ، ماسٹر جی، اقبال چاچس پیٚیہِ خبر کرٕنۍ۔ ماسٹر جی یَتھ گامَس منٛز روزُن چھُنہٕ گامہٕ خٲطرٕ فٲیدٕ مند۔ اگر ماسٹر جی یَتھ گامَس منٛز روٗد، تہٕ ییٚمہِ گامہٕ کِس عزتَس واتہِ تیُتھ نۄقصان زِ ییٚمہِ گامٕکۍ لُکھ ہٮ۪کَن نہٕ کَلہٕ تھوٚد تُلِتھ۔ کمال چودھری، ژٕ کیٛازِ یہِ صاف صاف وَنان؟ چٲنِس دِلَس منٛز کیٛاہ چھُ؟ اقبال چاچا، مےٚ چھَنہٕ کٲنٛسہِ خلاف کانٛہہ تہِ سٲزِش دِلَس منٛز۔ اگر یہِ فٲصلہٕ گوٚو زِ ماسٹر جی روزِ نہٕ یَتھ گامَس منٛز، تیٚلہِ چھُ سکوٗل بنٛد کَرُن۔ سکوٗل کیٛازِ کَرو بنٛد؟ سکوٗل کیٛازِ کَرو بنٛد؟ البتہ یہِ ماسٹر جی گژھِ نہٕ یَتھ گامَس منٛز روزُن۔ سُہ چھُ سٲنِس کمرس منٛز روزان۔ تہٕ ژےٚ کیٛاہ تکلیٖف چھُے؟ سورُے گام چھُ جبرس نیران۔ سانہِ ماجہِ بیٚنہِ چھِ گرس منٛز کُنی زٔنۍ روزان۔ تِہنٛز حفاظت کُس کرِ؟ سانہِ زنانہٕ ما چھِ تیٖژ؟ یپٲرۍ گاسہٕ لوو ہاووکھ، تپٲری پکان۔ سانہِ گامچہِ کورِ چھِ تیٖژٕ دِلیر، تِم ہٮ۪کن شیرِ ببرس تہِ جوٚت ترٲوِتھ۔ بہرحال، تُہۍ کٔرِو کتھ، بہٕ نیرٕ۔ اقبال چاچا، نیٖرِو تُہۍ۔ دراصل چھُس بہٕ تۄہی کتھ وننہِ آمُت۔ چون مطلب کیٛاہ؟ دُردانہ چھِ ماسٹر شادابس واریاہ نزدیٖک آمٕژ۔ یہِ چھُ غلط۔ ماسٹر جی چھُ بُلند کردارُک انسان۔ اگر یہِ کتھ ثٲبت گٔے، بہٕ آسہٕ گۄڈٕنیُک نفر یُس سکوٗل بنٛد کرِ۔ سکوٗل کیٛاہ کرِ؟ یہِ چھُ گامکہِ عزتُک سوال۔ گامچہِ سارے لڑکی چھِ لۄکچہِ۔ وۄنۍ چھِ دُردانہ یۄس خانٛدرس تہِ وٲژ۔ کمال چودھری، چانہِ وننہٕ کرٕ نہٕ بہٕ پننہِ کورِ خانٛدر۔ اقبال چاچا، ژٕ کرکھ دُردانہ تیٚلہِ خانٛدر، ییٚلہِ ژٕ پانے ساز باز کرکھ۔ کمال چودھری، ٲس وتھ، نتہٕ کرے بہٕ پھلہٕ ییٚتی۔ کمال چودھری چھُنہٕ کٲنٛسہِ ہٕنٛدٮ۪ن دھمکِیَن کھوژان۔ پٔکِو اقبال چاچا، بہٕ ہاوو دُردانہ تہٕ ماسٹر جی کِتھ کٔنۍ چھِ اکھ أکِس نزدیٖک بِہِتھ۔ سُہ چھُنہٕ ماسٹر، بلکہِ چھُ سُہ فرشتہٕ۔ سکوٗل تہِ نہٕ گژھِ۔ سکوٗل چھُ بنٛد۔ پٔکِو، تُہۍ پٔکِو مےٚ سۭتۍ۔ بہٕ ہاوو تِم کَتہِ چھِ بِہِتھ۔ اَمہِ حِساب چھَس بہٕ سٮ۪ٹھاہ خۄش۔ شاداب صٲب چھُ ملٲیکَن ژوٗرِ یِمَن پہاڑَن ژھایہِ دِتھ۔ میٛٲنۍ نظر مہٕ لٔگنَس۔ مےٚ تہِ زَن چھِ آز یِہوٚے راحت محسوٗس سپدان۔ اَدٕ تیٚلہِ ہیٚتوکھ والنٹیرلی رِٹایرمٮ۪نٛٹ تہٕ آرام کٔرِو۔ اَکھتُے لٔگِو شاداب صٲبَس تہِ اَکار بَکار۔ مگر میڈم، بہٕ کتھ لگہٕ تٔمِس بکار؟ مول چھُ لگان 10 کتھن بکار، مگر ژٕ کتہِ زانکھ؟ اہن سا، تہٕ یہِ گورنمنٹ کُس چلایہِ؟ بس، بیٚیہِ روٗد نہ گام شہر کٕہٕنۍ تہِ یُس حکوٗمت چلایہِ۔ ییٚلہِ ژےٚ یاد تھاوان، قٲبِل حکوٗمت گٔے سۄے یۄس پانے پکہِ۔ اچھا، کٔرِو وۄنۍ تھپھ۔ تَجہِ کَتھِ کَتھ چھُ جواب؟ مےٚ کُن وٕچھتو۔ نہ چھَم خبر نوکری کَپٲرۍ لٔجِس، نہ چھَم خبر اٹیچ کَپٲرۍ کٔرہَس، نہ چھَم خبر تنخواہ کُس چھُم دِوان۔ بس، گژھان چھَس تہٕ اَنان چھَس اَمبارو اَمبارو رۄپیہِ۔ Please, please madam, please. اَتھ منٛز کیٛاہ پُلیٖس چھُ؟ تہِ کٔرِتھ اگر گورمنٹس میٛٲنۍ ضروٗرت آسہِ ہا نہٕ، تِمو آسہِ ہا بہٕ خبر کر ڈِٹیچ کٔرمٕژ۔ ژےٚ ڈِٹیچ کرُن چھُ مےٚ تام۔ بہٕ کیٛاہ ڈِکی چھَسا چانہِ سرکٲرۍ گاڑِ ہٕنٛز؟ کِک لگاوہم تہٕ ڈِٹیچ کرہم۔ تہِ کٔرِتھ کٔرۍتو کوٗشِش۔ اچھا، تہٕ کٔرِو وۄنۍ ژھۄپہٕ۔ کٔرِو جلدی۔ پتہٕ گژھِ ژیر۔ اَسہِ ہسا لٔج بۄچھِ، گۄڈٕ کیٛاہ کھٮ۪مو چٮ۪مو؟ وَنان کیٛاہ سا چھَکھ؟ یُس أسۍ ییٚتٮ۪تھ وَتہِ پٮ۪ٹھ چھِ کھٮ۪وان چٮ۪وان، سُہ وَنہِ کیٛاہ؟ کیٛاہ گوٚژھ وَنُن؟ سُہ ما پرٛژھن اَسہِ پگاہ نیٚچوِ سٕنٛدِس خانٛدرَس سالَس؟ بۄچھِ لٔج تہٕ کیٚنٛہہ کھٮ۪مہو۔ مٔمی، تُہۍ کَم حظ بدلٕے کَتھٕ کران؟ نیرو، اَنو یِم ہاٹ کیس زٕ، نیرو گژھو گاڑِ منٛز ٹھیٖک۔ کران کیٛاہ چھُ؟ یُس اَسہِ وٕچھِ، سُہ وَنہِ یِم کَمہِ وَنہٕ پٮ۪ٹھ چھِ ؤتھمٕتۍ۔ وَنہٕ چھِنہٕ ؤتھمٕتۍ، بلکہِ چھُ وَن کھسُن۔ دُردانہ، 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 دُردانہ۔ بابا، ژٕ کیٛازِ بامبریومُت؟ کینٛہہ نہٕ کوٗرۍ، یِہوٚے کھوٗژُس ہیوٗ، برٛٮ۪م ہیوٗ گوم۔ خبر کمیُک؟ کوٗرۍ، آز کل چھِنہ جنگلو پٮ۪ٹھٕ سُہ ہاپتھ آبٲدی کُن وسان۔ بابا، تِمن سٕہن تہٕ ہاپتن چھِ پَے زِ دُردانس برونٛہہ کنہِ یُن گوٚو ملکِ موتس پان ہاوُن۔ اچھا کوٗرۍ، بہٕ گژھے بازر تام، بہٕ پھیرے پوٚت کھوری واپس۔ ٹھیٖک چھُ بابا، بہٕ تہِ واتہٕ گرٕ آفتاب لوسنہٕ برونٛہٕے۔ اچھا کوٗرۍ۔ ؤلِو۔ یوٗت یوٗت اِنسان ہیوٚر ہیوٚر کھسان، تیوٗت تیوٗت چھُ ہوا نوا صاف باسان۔ باسان چھُنہٕ، دٔپِتھ چھُ۔ خبر کوٗتاہ دوٗر چھُ وُنہِ ییٚتہِ پٮ۪ٹھ یہِ دٔہ پتھ۔ أسۍ آسان وَتہِ گُرِس کھٔتمٕتۍ۔ اہن سا، اَسہِ گٔژھ نا پتہ آسٕنۍ، کوٗتاہ دوٗر چھُ، کوٚت چھُ گژھُن، کَتھ گامَس کُنَتھ چھُ گژھُن۔ تیٚلہِ گوٚژھ نا کٲنٛسہِ پرٛژھُن۔ لُکھ ییٚلہِ بوزن زِ یہِ چھُ لٔڑکہٕ سُنٛد مول، تِم کیٛاہ وَنن؟ دَپن نا، ییٚلہِ أمۍ سُنٛد لٔڑکہٕ شہرٕ پٮ۪ٹھٕ یور کُن درٛاو، یہِ مول اوس نا تَمہِ وِزِ سۭتۍ، ییٚلہِ أمۍ سُنٛد نیٚچوٗ یِمن بالن کُن درٛاو؟ ژےٚ چھُے عادت، پرٛٮ۪تھ معاملس منٛز چھکھ مےٚ قصوٗروار ٹھہراوان۔ خۄدا رٔچھِن، بہٕ چھَس نہٕ ژٕ قصوٗروار ٹھہراوان۔ اما پوٚز، بہٕ چھَس یہِ وَنان زِ لُکھ کیٛاہ آسن سونٛچان؟ ژٕ کون چھکھ یہِ وَنان زِ لُکھ آسن یی سونٛچان؟ اللہ تعالیٰ کٔرتن اَسہِ یٲری، لُکھ مہ سونٛچتن کِہیٖنۍ، یہِ اَسہِ بُرٕ لَگہِ۔ اچھا، اچھا، پٔکِو، پٔکِو، وۄنۍ گژھِ ژیر، پٔکِو۔ اَپٲرۍ کوٚت درٛاوٕ؟ اَپٲرۍ چھُنہٕ گژھُن۔ ہاں؟ مگر ژےٚ کَتہِ چھے پَتہ؟ اَپٲرۍ ما چھُ کٕہٕنۍ تہِ پَکان؟ اَوَے ووٚنمو۔ ممی، مما، بہٕ حظ پیٛارو ییٚتی۔ ژٕ کیٛاہ چھَکھ وَنان؟ یہِ کیٛاہ گاگرِ بَل پوینٛٹ چھا؟ ژٕ بیٚہکھ ییٚتھی۔ بہٕ حظ تھٔچِس وۄنۍ۔ اَدٕ وَن تہٕ مٲلِس، رَچھِ کھنٛڈ کَرو ٹھہراو، ییٚتی پیٛارو رَژھِ کھنٛجہِ۔ تھٔکے؟ پٔکِو، پٔکِو، بہٕ تہِ کٔڑِو تھَکھ۔ تیٚلہِ گژھِ۔ چلو بھائی، تیٚلہِ چلو، چلو جلدی۔ اقبال چاچا، یہِ چھِ شاداب نہِ خٲطرٕ سٮ۪ٹھٕے افسوسٕچ کتھ زِ میٲنِس یتھ گامس منٛز آسنہٕ باوجوٗد تُلِو تۄہہِ تٔمِس معموٗلی کمال چودھرِس پٮ۪ٹھ اتھٕ۔ تمہِ کھۄتہٕ بوٚڑ گۄناہ چھُ یہِ، ییٚلہِ یُتھ واقعہ أکِس سکوٗل کِس احاطس منٛز سپدِ۔ چاچا، اگر نہٕ تۄہہِ میون یتھ گامس منٛز روزُن پسند چھُ، بہٕ نیرٕ ییٚتہِ تہٕ روزٕ بیٚیہِ کُنہِ گامس منٛز۔ چاچا، چاچا، ژٕ کیٛازِ چھُکھ وَدان؟ یوٚتام بہٕ یَتھ گامَس منٛز چھُس، توٚتام گژھِ نہٕ چاچا یہِ سَپدُن۔ ماسٹر جی، کمال چودھرین کٔر حرکتٕے تِژھٕے زِ مےٚ روٗد نہٕ برداشت۔ اوہ چاچا، کمال چودھرِس چھِ خصلتٕے تِژھٕے۔ مےٚ چھُ بوٗزمُت زِ تٔمۍ سُنٛد مول چھُ ییٚتہِ یَتھ مرگہِ اکھ گلوان اوسمُت۔ تہٕ آز تہِ چھُ گُلمرگہِ ہٕنٛدِس تَتھ تھانس منٛز تٔمۍ سُنٛد ناو درج۔ گوٚو کمال چودھر چھُ تٔسۍ گلوان سُنٛد نیٚچوٗ۔ مگر ییٚلہِ أمیٖر چودھر موٗدمُت چھُ، تۄہہِ کۄس شکایت چھو تیٚلہِ؟ نہ حظ، یہِ أمۍ سٕنٛدۍ مٲلۍ باقٕے تھوٚو، تی حظ چھُ کران۔ مطلب؟ أمۍ سُنٛد مول نہ حظ چھُنہٕ اوسمُت سٲنِس گامَس منٛز یِوان، تی حظ چھُم بوٗزمُت۔ یہِ کمال خان چودھری حظ چھُ اَسہِ شہرن مُشکِل کران، یہِ نہ چھُنہٕ کانٛہہ چیٖز تہِ اَسہِ گرس منٛز یِوان۔ تَوَے ما چھُ کالہٕ پگاہ یہِ گُر بدلاوان؟ گۄڈٕ چھُنہٕ تران مےٚ فِکرِ، یہِ شہزاد کیٛاہ کرنہِ آو یور۔ مگر أمِس کٔمۍ ووٚن زِ أسۍ چھِ گُلمرگ آمٕتۍ؟ Oh, I see. أمِس چھُ شاید رُخسانن ووٚنمُت۔ وۄنۍ گٔژھٕس نہٕ ممی وٕچھِنۍ، بہٕ کیٛاہ کرٕ پتہٕ؟ میرے لیے بہت بڑی پرابلم ہو جائے گی۔ دِلشاد بیٹا، کیٛاہ؟ پاپا، تُہۍ؟ کِہیٖنۍ نہٕ، بہٕ ٲسٕس یہِ نظارٕ وٕچھان۔ آ، اللہ تعالیٰ ہن کۭژاہ خوٗبصوٗرتی چھِ یَتھ گُلمرگَس بخشمٕژ، ہاں؟ مگر ییٚمِچ حفاظت، ییٚمِچ صفٲیی ہُنٛد خیال تھاوُن چھُ اَسی لُکَن تام، ہاں؟ چلیے، let's go. اگر ژٕ پنُن خٲر یژھان چھُکھ، ژٕ نیر ییٚتٮ۪ن۔ دِلشادا، یہِ گُلمرگ چھَنہٕ چٲنِس مٲلۍ سٕنٛز جاگیٖر کینٛہہ۔ یہِ چھِ چٲنِس مٲلۍ سٕنٛز جاگیٖر۔ مگر از چھُ میون مول کھوٚتمُت یَتھ جاگیٖرَس نظر دِنہِ زِ یہِ جاگیٖر چھا تھاوُن لایق کِنہٕ خٲرات کَرُن لایق۔ دِلشادا، وٕچھ کیٛاہ رومانٹک ماحول چھُ۔ یہِ ماحول چھُ اکھ أکِس نزدیٖک یِنٕچ دعوت دِوان۔ Oh, please! دِلشادا، چون سونٛچ چھُ سٮ۪ٹھاہ تنگ۔ ژٕ چھَکھ تَتھ ماحولَس منٛز پَلیمٕژ ییٚتیُک سونٛچ واریاہ تنگ چھُ۔ چون ذہن چھُ تنگ۔ واہ، میون ذہن چھا غلط کِنہٕ چون؟ اَمیُک فٲصلہٕ چھُنہٕ مےٚ ژےٚ سۭتۍ کَرُن۔ اَمہِ برٛونٛہہ زِ بہٕ لاگَے کرٛٮ۪کھ تہٕ کَرَتھ یَتھ مرگہِ منٛز رُسوا، جان گوٚو واپس وَسُن تہٕ اَتھ کَتھِ پٮ۪ٹھ سونٛچُن زِ دِلشاد شوٗبے یَتھ گَرَس منٛز، ییٚمیُک وٲرِث در أکِس کورِ پتہٕ پتہٕ یور تام کھوٚت۔ دِلشادا، یاد تھٲوزِ، یاد تھٲوزِ، میٲنۍ بیٚنہِ واتہِ نہٕ تیٖتِس کالس تُہنٛدِس گرس منٛز، ییٖتِس کالس نہٕ ژٕ میٲنۍ شریٖکِ حیات بنکھ۔ تِم چھے رایہِ۔ تِم چھے رایہِ؟